اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکہِ ویڈیوُک مقصد چھُ یہِ چیٖز کہِ بہٕ کرٕ کینٛہہ گُزٲرِشات عیٖدِ قربان کے حوالہٕ۔ عید الاضحیٰ آنے والی ہے، اس حوالے سے میری کچھ گزارشات ہیں آپ کے حضور۔ توقع ہے کہ آپ توجہ فرمائیں گے۔ أسۍ سَنہو أکِس چیٖزَس کہِ خۄداے تعالیٰ سُنٛد واضح پیغام چھُ کہِ تُہۍ کٔرِو قربٲنی۔ سُنتِ ابراہیمی گوٚژھ علیہ الصلوۃ والسلام زِندٕ روزُن۔ ییٚلہِ أسۍ قربٲنی کران چھِ، مگر سۭتی چھُ خۄداے تعالیٰ قرآنِ پاکَس منٛز وَنان، تُہُنٛد قربان کرُن یُس زَن چھُ، یہِ چھُنہٕ مےٚ تام واتان کینٛہہ۔ کیٛازِ چھُنہٕ واتان؟ تُہۍ چھِو خوٗن بہاوان، مےٚ تام چھُنہٕ واتان کینٛہہ۔ تُہۍ چھِو ماز بٲگراوان، مےٚ تام چھُنہٕ واتان کینٛہہ۔ اگر کانٛہہ چیٖز واتان چھُ مےٚ تام، سُہ چھُ تقویٰ، سُہ چھُ پرہیزگٲری تُہٕنٛز۔ أسۍ وٕچھو، اَسہِ منٛز چھا یہِ تقویٰ پٲدٕ گوٚمُت، اَسہِ منٛز چھا یہِ پرہیزگٲری پٲدٕ گٔمٕژ؟ ییٚتہِ چھُ بنیومُت قربٲنی کرٕنۍ، جانور ذبح کرٕنۍ اکھ رِوایت اکھ۔ میون بٕڈِبب اوس قربان کران، میٲنۍ والد صٲبن تہِ کٔر قربٲنی، آز چھُس بہٕ تہِ گوٚمُت تیار قربان کرنہٕ خٲطرٕ، پگاہ کرِ میون نیٚچوٗ تہِ قربان، معاملہٕ گوٚو ختم۔ پکان چھِ یِتھَے پٲٹھۍ رِوایت۔ یہِ چھَنہٕ رِوایت کینٛہہ، یہِ چھُ فلسفہٕ اکھ، بوٚڑ بارٕ فلسفہٕ، عظیٖم فلسفہٕ اکھ چھُ قربٲنی۔ پنُن نفس قربان کرُن چھُ قربٲنی۔ پنٕنۍ خوٲہِشات قربان کرٕنۍ چھِ قربٲنی۔ ییٚلہِ تُہۍ پننٮ۪ن خوٲہِشاتن پٮ۪ٹھ روٗزِو ڈٔٹِتھ، نفسس پٮ۪ٹھ روٗزِو ڈٔٹِتھ، بے ایٖمٲنی ترٛٲیِو نہٕ کینٛہہ، بددیانتی ترٛٲیِو نہٕ کینٛہہ، رِشوت رٹُن تہٕ رِشوت دیُن ترٛٲیِو نہٕ کینٛہہ، تولنس منٛز کمی بیشی کرٕنۍ ترٛٲیِو نہٕ تہٕ کینٛہہ، اپُز ونُن ترٛٲیِو نہٕ کینٛہہ۔ اگر انسان پتہٕ اکہِ بدلہٕ 1000 جانور تہِ قربان کرِ، خۄداے تعالیٰ سٕنٛدِس دربارس منٛز چھُنہٕ قبوٗل کینٛہہ۔ اصل چیٖز چھُ پنُن پان تیار کرُن۔ خۄداے تعالیٰ چھُ ونان کہِ تۄہہِ کٔروٕ آز جانور سٕنٛز قربٲنی، ہو سکتا ہے اللہ تعالیٰ منٛگہِ تۄہہِ پگاہ حظ، کیٛاہ ونان چھُ، تُہٕنٛز قربٲنی، تُہٕنٛدِ جانٕچ قربٲنی، تُہٕنٛدِ مالٕچ قربٲنی منٛگہِ پگاہ اللہ تعالیٰ تۄہہِ۔ کیٛاہ أسۍ چھا تیار تَمہِ خٲطرٕ؟ کینٛہہ سوالات چھِ، یِم سوال چھِ اَسہِ پنٛنِس نفسَس پرٛژھٕنۍ، پنٛنِس ضمیٖرَس پرٛژھٕنۍ، پنٛنِس پانَس پرٛژھٕنۍ۔ پَتہٕ چھُ وٕچھُن أسۍ کَتِتھَن چھِ کھڑا۔ اَصٕل مقصد ما چھُ فوت گژھان؟ کہیں ایسا تو نہیں ہے کہ اصل مقصد جو ہے قربانی کا، اصل مقصد وہ فوت تو نہیں ہو رہا ہے؟ سُہ ما چھُ ختم گژھان؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیق، اللہ تعالیٰ کٔرِن سانہِ قربٲنی پنٛنِس دربارَس منٛز قبوٗل۔